دپان، نہ حض، أسۍ حض چھِ احترامن بند کران فلٲنۍ ولی سٕنٛدِس۔ ؤلین چھِنہٕ أسۍ انکار۔ ؤلی چھِ سانہِ سرٕکۍ تاج۔ ؤلی چھِ سانہِ، ؤلین ہُنٛد محبت چھُ اَسہِ دِلس اندر۔ ییٚمِس ؤلین سۭتۍ بغض، أمِس سۭتۍ چھُ اعلانِ جنگ رب العالمین کران۔ ییٚمِس سۭتۍ اعلانِ جنگ رب کرِ، تٔمِس سۭتۍ چھِ اہل حدیث تہِ اعلانِ جنگ کران۔ یُس ؤلین ہُنٛد منکر، سُہ چھُ رب سُنٛد منکر۔ کانٛہہ مولوی صٲب ؤنۍتن، نبی رحمت صلی اللہ علیہ وسلمو چھُ کینٛژن دۄہن خٲطرٕ ماز کوٚرمُت حرام، تیٚلہِ چھِ أسۍ عمل، تیٚلہِ چھِ اَسہِ عمل کرٕنۍ، ورنہ حلال کردہ چیٖز بنٛد کرُن، حلال چیٖزس حرام سمجھُن، یہِ چھُ ربس سۭتۍ شرک، یہِ چھُ کفرٕکۍ الفاظ۔ اتھ خلاف گژھِ کرُن۔ یِمن دۄہن گژھِ زیادٕ کھیوٚن اتھ خلاف، تِکیازِ یہِ چھُ شرکُک پہلو۔ کاش یِم ماز مارن وٲلۍ سمجھن، یِم کوٗتاہ نۄقصان چھِ پننِس عیالس کران۔ یہِ نۄقصان تہِ چھُ اسلامس منٛز منع۔ عیالس امہِ ذریعہٕ سختی واتناوٕنۍ اسلامن منع۔ دپان، نہ حض، پانٛژن دۄہن کٔرِو حض ماز بنٛد۔ ماز بنٛد کرُن چھُنہٕ تقویٰ، رازما بنٛد کرٕنۍ چھَو نہٕ تقویٰ، ٹھوٗل بنٛد کرٕنۍ چھُنہٕ تقویٰ۔ یِمے حلال چیٖز، یِم حلال چیٖزے کھٮ۪نُک گوٚمُت حُکم کران رب العالمین۔ حلال چیٖز حرام کرنُک اختیار اوسوٕ نہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ توحید گژھِ نا سمجھ یُن۔ توحید ییٚلہِ سمجھ یی، اللہ تعالیٰ چھُ امہِ قومُک مقدر چمکاوان۔ اتھ قومس چھُنہٕ کران پتہٕ عذابس منٛز مبتلا۔ یوٚتام اللہ تعالیٰ سُنٛد توحید نِش اکھ انسان دوٗر، اوٚتام چھُ قوم عذابُک مبتلا۔ تِم چیٖز وٕچھنایس، یِم نہٕ أمِس وہم و گُمانس اندرے، یِم نہٕ أمۍ سٕنٛدِس عقل و فہم و فراستس اندرے آسہِ ہا۔ وٕچھان چھُ، سُہ موسمی اعتبار چھا، سُہ میوی اعتبار چھا؟ کر بیٚہمو، اَسہِ ما چھِ یِمے گۄناہ بٕتھِ یِوان، یِمے خطا تہٕ یِمے کُفرٕچ کامہِ بٕتھِ یِوان؟ رۄب چھُ ناراض گژھان۔ کانٛہہ مولوی صٲب گژھتن کھڑا، دٔپتن، اہن حض، قرآنس منٛز چھُ دۄن دۄہن یا ترٛٮ۪ن دۄہن ہٕنٛدِ خٲطرٕ ماز آمُت حرام۔ کانٛہہ مولوی صٲب ؤنۍتن، نبی رحمت صلی اللہ علیہ وسلمو چھُ کینٛژن دۄہن خٲطرٕ ماز کوٚرمُت حرام، تیٚلہِ چھِ أسۍ عمل، تیٚلہِ چھِ اَسہِ عمل کرٕنۍ، ورنہ حلال کردہ چیٖز بنٛد کرُن، حلال چیٖزس حرام سمجھُن، یہِ چھُ ربس سۭتۍ شرک، یہِ چھُ کُفرٕکۍ الفاظ۔ کانٛہہ چیٖز حرام کرنُک اختیار اوسوٕ نہٕ رسول رحمتس۔ دپان، نہ حض، أسۍ حض چھِ احترامن بنٛد کران فلٲنۍ ولی سٕنٛدِس۔ ؤلین چھِنہٕ أسۍ انکار۔ ؤلی چھِ سانہِ سرٕکۍ تاج۔ ؤلی چھِ سانہِ، ؤلین ہُنٛد محبت چھُ اَسہِ دِلس اندر۔ ییٚمِس ؤلین سۭتۍ بغض، أمِس سۭتۍ چھُ اعلانِ جنگ رب العالمین کران۔ ییٚمِس سۭتۍ اعلانِ جنگ رب کرِ، تٔمِس سۭتۍ چھِ اہل حدیث تہِ اعلانِ جنگ کران۔ یُس ؤلین ہُنٛد منکر، سُہ چھُ رب سُنٛد منکر۔ یۄس زن سٲنۍ اُستادن دوٚپُن، ؤلین تُہۍ بُزرگن بہٕ کرٕ ہا میٖٹھۍ قدمن، ؤلین تُہۍ بُزرگن بہٕ کرٕ ہا میٖٹھۍ قدمن۔ یِہوٚے پژھ اہلِ حدیثن یقینس مبارک، یِہوٚے پژھ اہلِ حدیثن یقینس مبارک۔ أسۍ چھِنہٕ ؤلین ہٕنٛدۍ منکر۔ بوز ؤلی، تِہُنٛد مِشن تہِ اوسُے قال اللہ وقال رسول اللہ۔ ؤلین ہُنٛد سردار شیخ عبدالقادر جیلانی رحمت اللہ علیہ، فلٲنۍ ؤلی سٕنٛدِس احترامس اندر دپان چھِ أسۍ ماز بنٛد کران۔ تیٚلہِ اوسُے ؤلین ہُنٛد سردار شیخ عبدالقادر جیلانی رحمت اللہ علیہ۔ یتھ پٮ۪ٹھ اہل حدیث اوس گوٚو سُہ مسجد منٛز نٮ۪بر کڑان، تتھ پٮ۪ٹھ اوسُے عمل کران شیخ عبدالقادر جیلانی تہِ رحمت اللہ علیہ۔ میٲنۍ استاد ونان امہِ پتہٕ، دپان، کوٚرُے رفع پیٖر پیٖرن گٔنٛڈِن اتھٕ پٮ۪ٹھٕ سیٖنس، توے اہلِ حدیثن اتھٕ تُلنس مبارک، توے اہلِ حدیثن اتھٕ تُلنس مبارک۔ مگر تِتھ پٲٹھۍ نہ حض تُلٕنۍ یِتھ پٲٹھۍ أزیُک اہلِ حدیث تُلان، زن چھُ مَچھِ کھالان، زن چھُ مَچھِ کھالان، انا للہ و انا الیہ۔ یا چھُ تُلمُت یا رفع گوٚو اٹھانا، کانوں کے لو تک یا کاندھوں کے برابر۔ سُہ چھُ أمِس گڑا یی کران، گڑا ہُہ کران، گڑا یی کران، گڑا یی کران۔ نہ، نہ۔ یہِ چھُ ڈائریکٹ تھوٚد تُلُن۔ یِم ہتھیلی گژھن قبلس کُن گژھنہِ۔ قبلس کُن گژھٕنۍ۔ أسۍ چھا وۄنۍ ولین ہٕنٛدۍ مُنکِر کِنہٕ تُہۍ؟ پامہٕ دِنہٕ وٲلۍ چھِ وۄنۍ، أسۍ چھِنہٕ ولین ہٕنٛدۍ مُنکِر۔ أسۍ چھِ دپان، یِم اختیار رۄبس، تِم اختیار چھِو نہٕ بیٚیہِ کٲنٛسہِ دِنۍ۔ یِمن اختیارن ہُنٛد مٲلِک چھُ فقط حضرت اللہ۔ ییٚلہِ یِم اختیار رۄبس گوٚو دِوان، ابراہیم علیہ الصلوۃ والسلام، رۄبن چمکوس مقدر۔ قرآنس منٛز کوٚر رۄبن واے، واذکر فی الکتاب ابراہیم انہ کان صدیقا نبیا۔ احترام گوٚو پوٚز، مگر احترام چھُ سُے یتھ قرآن و حدیثس اندر دلیل آسہِ۔ بس یہِ فلٲنۍ سٕنٛدِس احترامس منٛز یہِ باز بند پانٛژن دۄہن کران۔ قرآنس منٛز چھےٚ دلیل، حدیثس منٛز چھےٚ دلیل۔ کیٛاہ وجہ آسہِ تٔمۍ ولی کاملن، کیٛازِ تٔمۍ رۄب سٕنٛدۍ ٹٲٹھۍ بندن کیٛازِ آسہِ بند کوٚرمُت؟ سُہ گوٚو بعد دیگر سوال، بہٕ کرٕ نہٕ توکُن اشارٕ۔ مگر اَسہِ چھُ حدیث رسول اللہ۔ سانہِ خٲطرٕ چھُ دلیل قرآن، سانہِ خٲطرٕ چھُ دلیل شارح قرآن محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سٕنٛدۍ حلال کردہ چیز حرام کرنُک ذٲتی اختیار چھُنہٕ رسول رحمتس تہِ صلی اللہ علیہ وسلم۔ دپی مولوی صٲب، یہِ کیٛاہ چھُ ونان؟ پھر سورہ تحریم، رب کرن بیان، یا ایھا النبی لم تحرم ما احل اللہ لک تبتغی مرضات ازواجک واللہ غفور رحیم۔ ییٚلہِ حض رسول رحمت صلی اللہ علیہ وسلم پننہِ ازواج مطہراتن نِش ٲسۍ گژھان، أکِس گرٕ واجِنۍ لوٚگ تھوڑا دیرٕے پہم، ژیرٕے پہم۔ کینٛژن ازواج مطہراتن گوٚو نہٕ برداشت، یہِ چھُ فطرتی اعتبار۔ ہُم آسہٕ سۄنہٕ، سانہِ ماجہِ، ازواج مطہرات رضوان اللہ تعالیٰ علیہن۔ دوٚپُکھ، اتہِ کیٛازِ بیوٗٹھ زیادٕ کالس؟ فطری طور آیہِ بہکاوس اندر۔ امہِ پتہٕ کوٚر یِمو مشورٕ، اورٕ ییٚلہِ فرموجو، تۄہہِ چھُ پھلٲنۍ بُو یِوان۔ کیٛازِ أمۍ گرٕ واجنہِ اوس ماچھ رژھا تھوٚومُت تیار۔ دوٚپُن، ماچھ کھیٛاوَن پنُن چشمن شہجار سرتاج محمد رسول اللہ صلی اللہ علیہ وسلم۔ کاش خاتوٗن یِتھ پٲٹھۍ پننٮ۪ن خاندارن احترام کرن واجنہِ بنہِ ہن، فساد گژھِ ہا نہٕ گرن منٛز۔ کاش أسۍ مِشنِس کٲم ہٮ۪مہٕ ہاو۔ کاش سٲنۍ موج وٕنکٮ۪ن پننِس خاندارس، سٲنۍ ہمشیر پننِس خاندارس امہِ قٕسمُک ویلکم، امہِ قٕسمُک احترام کرن واجِنۍ بنہِ ہا۔ تیٚلہِ فتنہٕ تہٕ فساد، تیٚلہِ طلاقس پٮ۪ٹھ وٲرۍ واتہِ ہن۔ نبی رحمت صلی اللہ علیہ وسلم باقی ازواج مطہراتن نِش یہِ ژیوٗن، تِم چھِ یہِ ونان، تِمو فرمو، وۄنۍ کھٮ۪مہٕ نہٕ أزکہِ، بہٕ کرٕ یہِ حرام۔ مگر ماچھ کیٛاہ چھُ؟ ماچھ چھُنہٕ حض حلال؟ ربن کٔرٕن وحی، اے نبی علیہ الصلوۃ والسلام، یُس چیٖز اللہ تعالیٰ ہن تُہنٛدِ خٲطرٕ حلال کوٚر، کیٛاہ تیُتھ ولی چھا کانٛہہ بیٚیہِ؟ یُتھ ٲس عائشہ رضی اللہ عنہا، تیُتھ ولی چھا کانٛہہ رویہِ زٔمیٖنَس پٮ۪ٹھ؟ یُس ولی ٲس خدیجہ رضی اللہ عنہا، حفصہ رضی اللہ تعالیٰ عنہا، یُس ولی ٲس ازواج مطہرات رضوان اللہ تعالیٰ علیہن۔ رسول رحمتو فرمو، وۄنۍ کھٮ۪مہٕ نہٕ بہٕ۔ ربن کٔرٕس وحی نازل۔ گرٕ گٔژھۍزیو واللہ، پتہٕ پٔرۍزیو قرآن، چشمن ییٖوٕ گاش۔ کالے بٔنِو بڑٕ ماز کھٮ۪نہٕ وٲلۍ۔ اتھ خلاف گژھِ کرُن۔ یِمن دۄہن گژھِ زیادٕ کھیوٚن۔ اتھ خلاف، تِکیازِ یہِ چھُ شرکُک پہلو۔ کاش یِم ماز مارن وٲلۍ سمجھن، یِم کوٗتاہ نۄقصان چھِ پننِس عیالس کران۔ یہِ نۄقصان تہِ چھُ اسلامس منٛز منع۔ عیالس امہِ ذٔریعہٕ سختی واتناوٕنۍ اسلامن منع۔ یِم اتھ پٮ۪ٹھ عمل کرن وٲلۍ، تِمن پزِ توبہٕ کرُن در دربارِ حضرت اللہ۔ بیٚین مولوی صٲبن نِش بوٗزِو نا، بنٛد چھُ کرُن۔ اَپُز واللہ، اَپُز واللہ، اَپُز واللہ، ممبرِ رسوٗلس پٮ۪ٹھ چھُ سیوٚد ونان۔ بیٛاکھ گوٚو، وۄنۍ بناوٕنۍ ڈِسکس، یِم چھِ بٕتھِ کنہِ لٔگِتھ آسان۔ بنٲوِن ڈِسکس، اتھ گژھِ نہٕ کھوژُن۔ ییٚتہِ چھِ سارنٕے فالوٲرٕس۔ ییٚتہِ چھِ گٮ۪وَن والٮ۪ن تہِ فالوٲرٕس، اَپُز وَنَن والٮ۪ن تہِ فالوٲرٕس، مگر حق تو حق ہے۔ حق چھُ حق، حقس تہٕ بٲطلس ہمیشہِ لڑٲے روٗزمٕژ۔ وقل جاء الحق وزهق الباطل إن الباطل كان زهوقا۔ تِمن پزِ توبہٕ کرُن۔ ییٚلہِ رسول رحمت صلی اللہ علیہ وسلم یہِ الفاظ ؤنۍ، رۄبن کٔر مداخلت۔ مداخلت کٔر رۄبن۔ یُس چیٖز اَسہِ تُہنٛدِ خٲطرٕ حلال کوٚرمُت، یہِ کیٛازِ کیٛو تُہۍ حرام کران یا رسول اللہ؟ پننٮ۪ن گرٕ واجنٮ۪ن رضامندی حٲصِل چھِو حظ یژھان کرُن؟ پننٮ۪ن گرٕ واجٮ۪ن ہٕنٛز چھِو حظ رضامندی یژھان حٲصِل کرُن؟ واللہ غفور رحیم۔ اللہ تعالیٰ چھُ بخشن وول، رحم کرن وول۔ معنی گوٚو، اتٮ۪ن آو منع کرنہٕ رسول رحمت صلی اللہ علیہ وسلم۔ یُس چیٖز رۄبن حلال کوٚر، تۄہہِ کِتھ پٲٹھۍ کوٚروٕ سُہ حرام؟ یعنی حلال تہٕ حرام کرنُک طاقت، یہِ چھُ صرف رۄبس، غیر اللہس، رۄبس ورٲے کٲنٛسہِ حلال تہٕ حرام حق دیُن چھُ شرک۔ إن الشرك لظلم عظيم۔ یُس اللہ تعالیٰ سۭتۍ شرک کرِ،